چھِ اَسہِ خانقاہ ڈوٗرۍ یُس امام جاوید صٲب چھُ اَسہِ ییٚتہِ، أسۍ ژاے یِہُنٛد گرٕ، أمۍ اوس اصرار کوٚرمُت 2 مِنٹن ہیٚژتو یپٲرۍ۔ وٕچھ، بچس حوصلہٕ دیُن کیٛاہ چھُ آسان۔ أمِس چھِ لۄکٕٹ بچی ہن، أمۍ أنۍ یِہوٚے تہٕ دوٚپُن، یہِ حظ پرِ نعتِ شریٖف۔ یہِ چھُنہ، یہِ چھُ تربیتس پٮ۪ٹھ۔ بچہِ زٕ چھِ، اللہ تعالیٰ ہٲوِن سارنٕے بچن رُت بہار۔ اَمہِ آیہِ پوٚر أمۍ بیٚیہِ مولانا جامی سُنٛد ناو، تنم فرسودہ جان۔ ہاے ہاے ہاے، دل گوٚو شاد با خدا، یِژٕے بچی چھِ۔ عیال ییٚلہِ برونٛہہ کَنہِ بیٚہہِ، اکھ بچہِ کرِ قرآنٕچ تلاوت، بیٛاکھ پرِ نعت شریفہ۔ اگر کٲنٛسہِ آسہِ حدیث شریفہ یاد، کرِ بیان، اگر نہٕ، کینٛہہ ضروٗرت چھُنہٕ۔ نعت شریف تلاوت، مول کرِ کٲشِر پٲٹھۍ دُعا، گوٚو میٖلاد۔ وۄنۍ ما چھُ وازوان اَنُن؟ وۄنۍ ما چھُ مولوی اَنُن؟ مگر اَمہِ سۭتۍ کیٛاہ فٲیدٕ میلہِ؟ یِمن بچن روزِ دٮ۪ماغس منٛز محمد رسول اللہ۔ تنم فرسودہ جاں پارہ ز ہجراں یا رسول اللہ۔ واہ واہ۔ دلم پژمردہ آوارہ ز عصیاں یا رسول اللہ۔ چہ سوئے گزر آری من مسکیں ز ناداری، چہ سوئے من۔ اس ویڈیو کو صدقہ جاریہ سمجھ کر اپنے دوستوں، اپنی فیملی کے ساتھ شیئر کرنا۔